السلام علیکم ٹاٹھیو بچو۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر تہٕ عنوان چھُ آفژن ہُنٛد مُقابلہٕ۔ ٹاٹھیو بچو، اَسہِ کٔرۍ راتھ ژور پانٛژھ کوسچن۔ آز چھُ کَرُن اَسہِ شیٚیِم کوسچن۔ تِتھی جملہٕ بنٲیِو یِمن منٛز بۄنہٕ کَنہِ درجہِ لفظ ورتاونہٕ آسن آمٕتۍ۔ شوٚد چھُ، حوصلہٕ چھُ، نۄقصان چھُ، تبٲہی چھُ، کارنامہٕ چھُ، ضٲبطہٕ بنٛد چھُ تہٕ بےٚ دوٚن چھُ۔ اَتھ چھُ بناوُن اَسہِ گوٚبرو جملہٕ۔ کیٛاہ چھُ بناوُن؟ جملہٕ۔ صفحہ نمبر چھُ 75۔ صفحہ نمبر چھُ کِتابہِ ہُنٛد 75۔ ٹاٹھیو بچو، کٔڑِو پنٕنۍ نوٹ بُک، أتۍ تھٲیِو لیکھِتھ۔ تہٕ لیکھتو ٹاٹھیو بچو۔ گۄڈٕنیُک چھُ شوٚد۔ کیٛاہ چھُ؟ شوٚد۔ شوٚد چھُ صحت خٲطرٕ فٲیدٕ منٛد۔ شوٚد کیٛاہ چھُ صحت خٲطرٕ فٲیدٕ منٛد؟ دوٚیِم چھُ حوصلہٕ۔ اَسہِ پَزِ غریٖبَن ہُنٛد حوصلہٕ بٔڑراوُن۔ ترٛیٚیِم چھُ نۄقصان۔ واوٕ سۭتۍ ووت مکانَن سَخ نۄقصان۔ واوٕ سۭتۍ ووت مکانَن سَخ نۄقصان۔ تبٲہی، بِنیُل چھُ تبٲہی کران۔ بِنیُل کیٛاہ چھُ کران؟ تبٲہی۔ کارنامہٕ، تٔمۍ کوٚر اکھ بوٚڑ کارنامہٕ۔ تٔمۍ کوٚر اکھ بوٚڑ کارنامہٕ۔ ضٲبطہٕ بنٛد، پرٛٮ۪تھ کانٛہہ کٲم پَزِ اَسہِ ضٲبطہٕ بنٛد پٲٹھۍ کَرٕنۍ۔ بےٚ دوٗن، خۄداے سٕنٛز عبادت چھِ بےٚ دوٗن حٲصِل پٲٹھۍ کرنہٕ یِوان۔ ٹاٹھیو بچو، وۄنۍ چھُ شیٚیِم کوسچن۔ سٔتِم مٲنِو، سٔتِم کوسچن چھُ، کیٛازِ أمِس چھُ گوٚمُت غلط تَوَے۔ تہٕ سٔتِم کوسچن چھُ، لفظن منٛز لیکھِو۔ اَتھ چھِ مِثال اورَے دِتھ۔ مِثال چھِ 38,000، 38,000۔ دوٚیِم چھُ 1500، 1500۔ اَسہِ تہِ چھُ یِتھَے پٲٹھۍ لیکھُن۔ اَسہِ چھُ گۄڈٕنیُک چھُ 100۔ کیٛاہ چھُ؟ 100۔ دوٚیِم، ییٚتنَس چھُ لیکھِتھ، گۄڈٕنیُک چھُ 100، 100۔ پَتہٕ چھُ دوٚیِم چھُ 250، ترٛیٚیِم چھُ 530، ژوٗرِم چھُ 3415، پوٗنٛژِم چھُ 7414 رۄپیہِ۔ پَتہٕ چھُ 12,699۔ یہِ چھُ لیکھُن اَسہِ کٲشِر پٲٹھۍ، مٲنۍ تو لفظن منٛز۔ 100۔ 100 چھُ لیکھُن، ییٚکیٛاہ لیکھِتھ چھُ اَتٮ۪ن 100، 250 گوٚو 250۔ توٚرا فِکرِ گوٚبرا؟ 530 گوٚو، لیوٗکھمُت چھُ مےٚ ییٚکیٛاہ 530۔ 3415، 3415، 7414، 7414، 12,699، 12,699۔ خدا حافظ بچو، بِہِو خدایَس حوال، باقی والسلام۔